السلام علیکم، خۄش آمدید چھَس تۄہہِ سارنٕے کران میٲنِس یَتھ نٔیِس ویٖڈیوَس منٛز۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بناوو أسۍ ہۄکھ سیُن تہٕ ٹھوٗل۔ اَسہِ چھُ یہِ ہۄکھ سیُن نیُمُت، یِم چھِ اَسہِ رَلہٕ مِل واریاہ سِنۍ نِمٕتۍ۔ یِم چھِ اَسہِ سونٛتہٕ کالَس منٛز ہۄکھنٲومٕتۍ تہٕ وَنٛدَس منٛز چھِ أسۍ یِم بَڑٕ شوقہٕ سان کھٮ۪وان۔ ساروی کھۄتہٕ گۄڈٕ چھِ اَسہِ کڑایہِ منٛز آب نیُمُت تہٕ اَتھ منٛز دِمو أسۍ اَتھ ہۄکھٕ سِنِس پھٕکَر گۄڈٕ۔ اَمہِ پھٕکَر دِنہٕ سۭتۍ چھِ اَتھ گنٛدگی سٲرٕے نٮ۪بَر نیران۔ یَپٲرۍ ٲسۍ أسۍ ٹھوٗل نِمٕتۍ، یِم ٲسۍ أسۍ بویِل تھٲومٕتۍ کٔرِتھ۔ یِمَن کَرو أسۍ دَنٛدٕ تٔج سۭتۍ زَدٕ۔ اَمہِ زَدٕ کَرنہٕ سۭتۍ چھُ یِمَن مصالہٕ اَندَر تام گژھان۔ زَدٕ کَرنہٕ پَتہٕ تھاوو أسۍ یہِ یِمَن لیٚدٕر مٔتھِتھ، اَمہِ سۭتۍ چھِ یِم جلدی فرٛاے گژھان۔ یِم تھاووکھ وۄنۍ أسۍ سایڈَس۔ 1-2 مِنَٹ گٔژھِتھ أسۍ کَرو وۄنۍ یَتھ یہِ آب سورُے نٮ۪بَر۔ پَتہٕ چھَلہون یہِ بیٚیہِ اَکہِ لَٹہِ۔ یَپٲرۍ چھُ وۄنۍ اَسہِ کڑایہِ منٛز تیٖل نیُمُت، اَتھ منٛز کَرو أسۍ ساروی کھۄتہٕ گۄڈٕ یِم ٹھوٗل فرٛاے۔ ییٚلہِ یِم فرٛاے گژھن، یِم تھاوو وۄنۍ أسۍ اَمہِ منٛز نٮ۪بَر کٔرِتھ۔ اَتھ منٛز کَرو وۄنۍ أسۍ گَنٛڈٕ اَکھ زٕ فرٛاے۔ گَنٛڈٕ ییٚلہِ فرٛاے گژھن، اَتھ منٛز کَرو أسۍ ہۄکھ سیُن تہِ ایڈ۔ اَسہِ چھُ اَتھ ہۄکھ سِنِس اَصٕل پٲٹھۍ تٔلیُن دیُن۔ 1-2 مِنَٹ گٔژھِتھ کَرو أسۍ یہِ تَتھ رُہَن ایڈ، نوٗن، مَرژٕوانٛگَن، لیٚدٕر۔ مَرژٕوانٛگَن کَرو أسۍ یہِ ہَنا زیادَے پَہَم ایڈ، تِکیٛازِ اَتھ چھُ ٹیٚٹھِس ٹیٚٹھِس مَزٕ لَگان۔ یہِ کَرو أسۍ اَتھ وارِ رَس أڑ تہِ ایڈ۔ وۄنۍ کَرو یِم ٹھوٗل اَتھ منٛز ایڈ تہٕ بیٚیہِ ترٛاوہوس آبہٕ کَپ اَکھ۔ 1-2 مِنَٹ تھاوہوکھ أسۍ یِم لو فٕلیم پٮ۪ٹھ۔ 1-2 مِنَٹ گٔژھِتھ تُہۍ ہیٚکِو وٕچھِتھ، سون یہِ ہۄکھ سیُن چھُ بِلکُل تیار۔ یہِ چھُ بِلکُل ریڈی وۄنۍ سٔرو کرنہٕ خٲطرٕ۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ أزِچ یہِ میٲنۍ ریسِپی پسنٛد آمٕژ۔ اگرے تۄہہِ میون ویٖڈیو پسنٛد آوٕ، تیٚلہِ کٔرۍزیو ویٖڈیو لایک، شِیر، کومٮ۪نٛٹ، بیٚیہِ کٔرۍزیو میٲنۍ چینل تہِ سبسکرایب۔ شُکریہ۔